جایہِ جایہِ ییٚتہِ متے ڈاکوٗ تہٕ ژوٗر، نہ چونُے قصوٗر، نہ میونُے قصوٗر، نہ ہور وار ژلنس۔ جی، جی، کیٛاہ خٲرٕے چھا، اَصٕل پٲٹھۍ؟ شُکُر الحمدللہ، تُہۍ چھِو حظ ٹھیٖک؟ شُکُر خۄدایَس کُن۔ سر، کَتھ اَکھ ٲس مےٚ تۄہہِ وَنٕنۍ۔ ؤنِو، ؤنِو۔ سر، تُہۍ چھِو تیزر کران اورٕ عوامس منٛز نا، یہِ گژھِ نہٕ کرُن۔ پتہٕ چھِ یِتھ پٲٹھۍ لُکھ کران کتھٕ۔ نہ، بہٕ چھُس نا حقس پٮ۪ٹھ کران، لُکھ کٔرتن کتھٕ، بہٕ چھُس نا حقس پٮ۪ٹھ کران۔ بِلکُل حظ، حقس پٮ۪ٹھٕے چھِو تُہۍ کران، مگر اورٕ ما چھِ لُکھ مانان؟ نہ حظ، مےٚ کیٛاہ لُکن سۭتۍ، مےٚ کیٛاہ لُکن سۭتۍ؟ متہٕ ترٛٲوتن مےٚ دُبارٕ ووٹ، مگر مےٚ چھِ کرٕنۍ حقٕچ کتھ۔ دپان، ہے، MLA صٲب چھُ نار آسان ژاپان، یہِ چھُ۔ نہ، بہٕ چھُس حقس پٮ۪ٹھ نار ژاپان، مےٚ سۭتۍ چھُنہٕ یِمن سپورٹ کران، مہ کٔرِن۔ مےٚ چھُ پنُن حق والُن نکھٕ، مےٚ چھِ تَمہِ ساتہٕ یِمو ووٹ ترٛٲومٕتۍ، مےٚ چھِ یِم کامہِ کرنہِ۔ پتہٕ مےٚ کرٛٮ۪کو سٕنٛدِ اَندِ، نہ، اَدٕ ییٚتہِ کیٛاہ اَندِ لوٚت لوٚت؟ ییٚتے وٕچھان چھُکھ باقٕے MLA کُس اکھ چھُ ژھۄپہٕ دم کٔرِتھ کیٛاہ چھُ کران۔ تی حظ چھُسو بہٕ تہِ وَنان سر، تی چھُسو بہٕ تہِ وَنان، یِتھ پٲٹھۍ باقٕے MLA چھِنہ ژھۄپہٕ کٔرِتھ آسان سر، تِتھَے پٲٹھۍ۔ نہ، مےٚ ما تَگہِ سُہ، مےٚ ما تَگہِ سُہ، بہٕ ما چھُس حرام کھٮ۪تھ زامُت، بہٕ چھُس حلال کھٮ۪تھ زامُت۔ سر۔ مےٚ ما تَگہِ سُہ ژھۄپہٕ کٔرِتھ ٹیبلہٕ تٔلۍ کَپٹن۔ مےٚ نِش گوٚو برونٛٹھ کَن، بہٕ ہٮ۪مہٕ یِمن اَکہِ اَکہِ حِساب۔ چاہے مجھے بند کرو، مجھے گولی مارو، لیکن میں بات دو ٹکے کی کروں گا اور زور سے کروں گا۔ سر، اَسہِ چھِ آسان تُہٕنٛز فِکِر، تُہۍ گژھِو نہٕ وۄنۍ کانٛہہ نہ، نہ، کینٛہہ نہ، وَنُن میٲنۍ تَوَے۔ فِکِر چھَنہٕ مےٚ کیٛاہ، مےٚ یہِ چھِ کیٛاہ فِکِر؟ بہٕ چھُس اَکھ، مگر مےٚ چھِ کَرٕنۍ کَتھ ہَتَن ہٕنٛز۔ بِلکُل۔ پَرواے چھُنہٕ اگر اَکھ بنٛد روزِ تہِ ہَتھ گژھن روزٕنۍ آزاد۔ بِلکُل سر۔ نہ، مےٚ چھِ تہِ کَتھ۔ وۄنۍ پھر بھی تھوڑا کَم۔ آفِس چھا تیار؟ بہٕ تَرٕ آفِسَس منٛز، کیٛازِ ٹایم گوٚو۔ سر، آفِس چھُ تیار سر۔ بہٕ تَرا؟ بِلکُل۔ چلو، چلو، گُڈ۔ سر۔ بسم اللہ الرحمن الرحیم۔ سر، یہِ چھِ کامہِ، یِمن دِیِو نظر۔ آ، اَتھ دِمو نظر۔ ژٕ کر کٲم لگس۔ بِلکُل سر۔ ژٕ ترٛاو اَکہِ اَکہِ یِم اَندر نا۔ بِلکُل سر۔ لیٖڈ ویٖڈ دٔپۍزٮ۪کھ اَصٕل پٲٹھۍ، آرام سانٕے أژِو اَکہِ اَکہِ۔ ٹھیٖک چھُ سر۔ یہِ چھُ اَسہِ بنٛڈٕ نا، یہِ چھُ ہُمن نا۔ السلام علیکم۔ وعلیکم، بِہِو، بِہِو جناب، بِہِو۔ ٹھیٖک چھُوا؟ اَصٕل پٲٹھۍ چھُوا؟ اَوا، اَصٕل پٲٹھۍ۔ بیٚیہِ خٲرٕے چھا؟ اورٕ چھا سٲری ٹھیٖک؟ اَوا۔ تُہۍ گٔیوٕ فاروق صٲب؟ اَہَن حظ۔ مےٚ پرٛزنٲے، بیٚیہِ ٹھیٖک؟ بَس حظ، شُکریہ۔ کیٛاہ دٔلیٖلہ، خٲرٕے چھا؟ یورٕ کِتھ کٔنۍ؟ نہ حظ، یہِ شیڈ تَریٛاو نا، شیڈَس بَریٛاو فارم۔ آ، تُہُنٛد ناو وُچھ مےٚ یَتھ منٛز۔ فاروق صٲب اوسُس بہٕ، یہِ اوسُس بہٕ یی کران چیک۔ شیڈ حظ تٔرۍ۔ آ۔ مگر تِم تٔرۍ تِمنٕے بَڑٮ۪ن بَڑٮ۪ن۔ تی اوسُس بہٕ وُچھان، تۄہہِ کیٛازِ چھُو نہٕ توٚرمُت؟ مطلب، ژےٚ چھُ مٲلی حالات واریاہ پَتھ۔ چھُس بہٕ وَنان، مگر تَتھ گوٚو تھوڑا پرٛابلِم، تَتھ رٔٹۍ مےٚ باسان یِمو پونٛسہٕ نا ژوٗرو۔ تَتہِ تٔرۍ بَڑٮ۪ن بَڑٮ۪ن۔ اَصلی چھِ ضوٚرَتھ تِمنٕے، یہِ چھُ أمیٖرنٕے ضوٚرَتھ۔ کیٛازِ أسۍ چھِنا سٲری یِمنٕے کُن۔ زنٛگہٕ لوسَم توٚت تام گژھان گژھان سُہ فارم بٔرۍ بٔرۍ، کیٛاہ وَنہو؟ یہِ چھُنہ تُہُنٛد، یہِ چھُ سیٖریل نمبر ہٮ۪تھ۔ اَہَن حظ، یِہوٚے حظ چھُ۔ یے مےٚ وُچھ، بہٕ اوسُس یی وُچھان۔ اَوا، یِہوٚے چھُ۔ تہٕ تۄہہِ توٚروٕ نہٕ کینٛہہ؟ نہ حظ، اَسہِ نہ حظ، بوٗزِو یُکُن، یَتھ حظ کٔشیٖرِ منٛز زیادٕ ژوٗر۔ اَہَن حظ، اَوا۔ سٲری۔ اَوا، اَوا۔ پٔتمہِ لَٹہِ اوسُس بہٕ DDC، تَمہِ دۄہ اوسُس بہٕ پانَے، بہٕ اوسُس پانَے یِم بٲگراوان۔ آز ما چھُ مےٚ تام یہِ بٲگراوُن، آز تام مےٚ چھِ أنۍمٕتۍ پَنٕنۍ کِنۍ۔ بہٕ چھُس یِمَن دِوان وۄنۍ، میٛٲنۍ چھِ نظر گُزر تھاوٕنۍ واریاہ۔ بہٕ چھُس وَنان کہِ یہِ چھُ غریٖب، اَوا، ییٚمِس دِیِو، أمِس چھُ ضوٚرَتھ۔ یِمَن حظ ترٛےٚ ترٛےٚ پور بِلڈِنٛگ چھِ، تِمنٕے توٚر یہِ شیڈ، أسۍ نہ حظ، أسۍ روٗزۍ تٔتھٕے ییٚتٮ۪ن۔ ییٚتہِ چھِنہ مےٚ کاکدَن پٮ۪ٹھ لیٖکھِتھ، أمِس ہسا توٚر۔ اَہَن حظ۔ یہِ گوٚو، اَتہِ چھُکھ یہِ کوٚڑمُت، چانہِ ناو چھُکھ یہِ بیٚیہِ کٔمِس تام دیُتمُت۔ میٛانہِ ناو نا؟ کِہیٖنۍ نہ حظ۔ ژٕ کر اَکھ مِنٹ، اَکھ مِنٹ کر۔ ژٕ چھُکھ گواہ، ژےٚ توٚرُے نہٕ کینٛہہ۔ نہ حظ، کِہیٖنۍ نہ حظ۔ ہیلو۔ تُہۍ ؤنۍ تو مےٚ، اگر أمِس فاروق احمدس تۄہہِ شیڈ چھُو لیوٗکھمُت، أمِس ہسا گوٚو یہِ پاس۔ أمِس تام چھُنہٕ یہِ ووتمُت کینٛہہ۔ یہِ ؤنۍ تو تُہۍ مےٚ، یِم پونٛسہٕ کھیٚیوا تُہۍ، یَتھ کیٛاہ کوٚروٕ تۄہہِ؟ نہ، نہ، أمِس چھُنہٕ ووتمُت کینٛہہ، سُہ چھُ مےٚ برونٛٹھ کَنہِ۔ فاروق صٲب، ژےٚ ووت یہِ شیڈ؟ نہ حظ، کِہیٖنۍ۔ ژوٗرو، ژوٗرو، اَپُز مہٕ ؤنِو، ژوٗرو۔ دلٲلی مہٕ کٔرِو، دلٲلی مہٕ کٔرِو۔ بہٕ ترٛاوہو چھُرۍ اَکہِ اَکہِ۔ ژےٚ توٚریا؟ ہے، کِہیٖنۍ نہ حظ۔ أمِس چھُنہٕ توٚرمُت کینٛہہ، یہِ وۄنۍ یِم پھٹا پھٹ دِیِو مےٚ، مےٚ دِیِو یِم پونٛسہٕ کوٚت ژھٕنۍ بہٕ۔ تور ییٖتن نظر دیٖتن تَتہِ۔ یہِ چھُ وَنان تَتہِ دِیِو نظر ژوٚر۔ تَتہِ دیٖتن نظر۔ کُس ڈِپارٹمنٹ چھُو تۄہہِ؟ ژوٚر ڈِپارٹمنٹ۔ یہِ دِیِو شیڈ، یہِ گوٚو اَکھ۔ بہٕ چھُس دَپان، یِم چھِ ساسہٕ بٔدۍ شیڈ، کۭتیٛاہ کھیٚیِو تۄہہِ اَمہِ حِساب؟ کۭتیٛاہ چھِو تۄہہِ کھیٚمٕتۍ؟ یِم آسن واریاہ آسن حظ۔ اگر تۄہہِ کِتھ کٔنۍ دیُتوٕ أمیٖرَن شیڈ؟ یہِ چھُنہٕ تٔمِس، ییٚمِس نہٕ ضروٗرت، ییٚمِس نہٕ گَرِ چھُ تیوٗتاہ گُزار۔ کِہیٖنۍ حظ چھُ گَرِ۔ یہِ چھُ فاروق احمد بِچارٕ، یہِ چھُ نَرِ موٚزوٗر۔ کِہیٖنۍ حظ۔ أمِس اگر شیڈ چھُ لیوٗکھمُت، یہِ کوٚت چھُ گوٚمُت؟ I will see you in the court. Nonsense, idiot, دلال۔ یِمن کَرٕ بہٕ کیس۔ تُہۍ مہٕ بٔرِو ٹٮ۪نشن کینٛہہ۔ تُہۍ مہٕ بٔرِو ٹٮ۪نشن کینٛہہ۔ بہٕ چھُس، یوٚتام بہٕ زِندٕ چھُس، توٚتام ترٛاوَکھ نہٕ بہٕ یِم۔ ٹھیٖک چھُ۔ یِمن کَرٕ بہٕ کیس۔ بہٕ نیرا؟ نیٖرِو تُہۍ خۄدایَس حوالہٕ۔ السلام علیکم۔ وعلیکم السلام، موج، ٹھیٖک چھِوا؟ اَصٕل پٲٹھۍ چھِوا؟ شُکُر خۄدا۔ پٲٹھۍ چھِوا؟ شُکُر خۄدا، تُہۍ چھِوا ٹھیٖک؟ ؤنِتھ۔ مےٚ اوس تَماہ، بہٕ اوسُس دَپان بہٕ کَرٕ یِم ژےٚ نِش۔ ہاے موجہِ، نہ، ژےٚ چھی دروازٕ، ژےٚ چھی چانہِ خٲطرٕ چھِ دروازٕ ییٚتہِ یَلہٕ۔ بیٚیہِ چھِوا ٹھیٖک؟ شُکُر، شُکُر خۄدایَس کُن، بہٕ چھُس دَپان خۄدا صٲب دیٖنے زیٖٹھ وُمبُر۔ تُہۍ تہِ دیٖنو زیٖٹھ وُمبُر، تُہۍ تہِ دیٖزیو زیٖٹھ۔ کیٛاہ خٲرٕے اوسا؟ ژٕ چھُکھ سون سہارٕ، سون ڈوٚکھ۔ نہ حظ، وۄنۍ بہٕ چھُس بٔڑ، ییٚلہِ مےٚ تُہُنٛدُے دَے خَل آسہِ، تیٚلی چھُس بہٕ تُہُنٛد ڈوٚکھ۔ بہٕ چھَس بٔڑ موج، بہٕ چھَس دَپان، مےٚ ترٛٲے أزیُک تام ژورَن پانٛژَن MLA یَن ووٹ۔ بہٕ چھَس وٕنکٮ۪ن 65، 75 ؤرِش۔ یَتھ منٛز سوٚن نہٕ میون کٲنٛسہِ۔ سُہ چھُ وٲحد ژٕے یوت، ییٚمۍ مےٚ یہِ شٲٹ دیُت۔ نہ حظ، ہے، حق اوسُے ژےٚ موجی، ییٚتہِ چھِ بیٚیہِ سُنٛد حق کھٮ۪وان وۄنۍ۔ بِلکُل، بِلکُل۔ مےٚ چھُ یہِ حق، مےٚ اوس یہِ تۄہہِ تام واتناوُن، بہٕ ما چھُس تُہٕنٛدۍ پٲٹھۍ۔ خۄدا صٲب دیٖنے زیٖٹھ وُمُر۔ آ، تُہۍ تہِ دیٖنو موج، تُہۍ تہِ کامیاب تہٕ کامران کٔرنے۔ اللہ تعالیٰ تھٲینم حقس پٮ۪ٹھ تہٕ۔ میوٗٹھ کرہاے۔ تُل لگس ؤنِتھ۔ نیٖرِو خۄدایَس حوالہٕ، نیٖرِو خۄدایَس۔ تُلِو بِہِو رۄبَس حوالہٕ۔ نیر، ضروٗرت ما چھِ کینٛہہ بیٚیہِ؟ ناو لگیو، ناو لگیو، بس دۄیہِ خٲر کٔرۍزِ۔ نیر، تُل لگس ؤنِتھ۔ کُنہِ ساتہٕ ییٖزیو سون۔ آ، بہٕ یِمہٕ، بہٕ یِمہٕ، بہٕ یِمہٕ، چایہِ دام چَمہٕ بہٕ اِنشاءاللہ۔ سانٮ۪ن چشمن پٮ۪ٹھ، تُل لگس۔ نیٖرِو تُہۍ، نیٖرِو خۄدایَس۔ یہِ دِ تہٕ نظر، یی اوس أزکٮ۪ن MLA یَن زینُن لُکن نِش۔ اَدٕ بہٕ یِمو زیٖنۍ پونٛسہٕ، بیٚیہِ زیٖنِکھ وۄہہ وورٕ۔ ہتا کٔرِو نیک کامہِ، کٔرِو رٕژٕ کامہِ، یہِ حق چھُ تہِ واتنٲیِو۔ تَتھ چھُ اکھ پَنٕنۍ تھاوان یِم گۄڈٕنٮ۪تھٕے ژور پانٛژھ بَنٲیِتھ، یِمن یِم کامہِ چھِ دِوان۔ اکھ گٔے یِم نریگا پریگا دِژوٕ تِمنٕے، تِمو چھُ آسان پونٛسہٕ ٹھُکمٕتۍ، کینٛہہ تام ٹھُکمٕتۍ، دِژمٕتۍ تِموٕے، غریٖب ژھٕنۍوٕ مارٕ کٔرِتھ، کانٛہہ ما کرِ ہا موٚزوٗرۍ دۄہ کِہیٖنۍ نہٕ۔ ہتا ژوٗرو زیٖنِو یِم دۄیہِ خٲر، کَتہِ زیٖنِو گۄناہ زیٖنِو، بیٚیہِ زیٖنِو جہنم پانَس کیُتھ۔ سر، ٹھیٖک حظ۔ اَوا لگے شُکُر، شُکُر۔ سر، مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ تیزر مت کٔرۍتو۔ ہتا نہ کرنا، حقس پٮ۪ٹھٕے چھُس کران۔ سر، سُے گوٚو ٹھیٖک، حقس پٮ۪ٹھٕے گژھِ کرُن، مگر نارمل پٲٹھۍ کٔرِو تُہۍ۔ مےٚ چھُ باسان تُہنٛز زندگی پتہٕ مطلب سُہ خطرٕ۔ نہ وَلہٕ خطرٕ چھُ أکۍ سٕنٛز زندگی، باقٕے ما ژھٕنو کُلہِ۔ سر، ییٚتہِ چھِ سٲری، تۄہہِ چھو پَیی قونوٗن کِتھ چھِ یا یورُک ماحول کیُتھ چھُ۔ نہ، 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 نہ۔ مےٚ چھِ اَوَے تُہنٛز چھِ مےٚ فِکر سر۔ مےٚ ما چھُ تَتھ سَنُن، اَسہِ چھُنہ پننہِ قبرِ سَنُن بیکلا۔ سر، اَسہِ چھُ پننہِ قبرِ سَنُن۔ وۄنۍ تھوڑا نارملی پٲٹھۍ۔ کرو، کرو، کرو کوٗشِش۔ ژٕ وَن تہٕ مےٚ۔ بِلکُل سر۔ ژٕ چھُکھ بِہتھٕے نا؟ بِلکُل سر۔ ژٕ کَرَکھ کٲم، اَکھ دیُت کھوٚت یِمَن کامٮ۪ن دۄہ نظر۔ بِلکُل سر۔ بیٚیہِ گژھکھ اَپٲرۍ أمِس اعجاز احمدَس نا، بِلکُل سر۔ آفسَس پٮ۪ٹھٕے۔ تٔمِس دَپَکھ، یہِ چھُے صاحب بُلاوان تہٕ یہِ چِٹھۍ ترٛایَکھ اَپٲری فیروز احمدَس نِش، ہاں؟ ٹھیٖک چھُ سر۔ نیر لَگے، نیر۔ Okay sir, thank you. نیر سا۔ فیروز، مےٚ سوٗزُے پَنُن یہِ PA اور، یہِ أمِس کَرَکھ کٲم لَگے، أمِس اَتھِ سوٗز مےٚ کاکُد، اَتھ سوزَکھ ژٕ دستخط کٔرِتھ، یہِ وٕچھَکھ گۄڈٕ جیٚنوَن چھا۔ تہٕ یہِ چھُ تُل، تُل، لَگَس تُل، بہٕ کَرٕ ژےٚ۔ السلام علیکُم۔ ٹھیٖک چھُ حظ؟ تُہۍ ؤنۍتو مےٚ اَکھ چیٖز، چھِ مےٚ تۄہہِ سۭتۍ واریاہ ناراضگی، واریاہ ناراضگی چھِ مےٚ تۄہہِ سۭتۍ۔ اگر ییٖژٕ کامہِ تۄہہِ اَنڈَر چھِ وٕنکیٚس، تۄہہِ چھُو اللہ تعالیٰ ہَن دیُتمُت یہِ تاج، یہِ ؤنۍتو تُہۍ مےٚ، یِم کٕمَن چھِو تُہۍ یِم کامہِ دِوان؟ یِم کٕمَن چھِو تُہۍ یِم شَڈ، یِم بَنٛڈٕ، یِم RCC، یِم کٕمَن چھِو تُہۍ دِوان؟ یِمن ٲس چھُ بوٚڑ، تِمن چھِ أسۍ واتان۔ نہ، تِمن چھُ پیٚوان واتُن۔ مسلہٕ چھُنہ، یہِ چھُنہ غریٖبَن ہُنٛد حق۔ غریٖبَن ہُنٛد حق چھُ، تُہُنٛد حق تہِ چھُ یہِ ییٚتٮ۪ن۔ اوہ ہو ہو۔ تُہۍ رٔٹِو پَنُن حق، تُہۍ بِہِو ژھۄپہٕ۔ گوٚو تُہۍ باسیو چھُو بہٕ تہِ پانسٕے ہیوٗ کہِ بہٕ گژھٕ رۄپیہِ کرور رۄپیَس دَہو لَچھو سۭتۍ موٚکُر؟ ہاں۔ تُہۍ چھُوا باسان مہراج اَمہِ ٹایپُک؟ نہ حظ۔ تُہۍ چھُو سا بہٕ اَمہِ ٹایپُک باسان؟ نہ حظ، بہٕ وَنَے۔ This is shame for you. یہِ چھُ شیم تُہنٛدِ خٲطرٕ، شیم، واللہ چھُ شیم تُہنٛدِ خٲطرٕ۔ نہ حظ، نہ حظ، بہٕ وَنَے اَکھ چیٖز، اَتہِ کَتہِ آسہٕ ہا بٕے یوت کۄرپٹِڈ، گٔیاو ٹھیٖک۔ ژٕ سٲری کۄرپٹ۔ نہ، بہٕ، اَسہِ چھُنہ بدل چیٖز۔ وٕچھ، ییٚتہِ چھِ وٕنکٮ۪ن کٔشیٖرِ منٛز کۭتیاہ MLA، سٲری چھِ پننہِ پننہِ دُنیا خٲطرٕ۔ مےٚ چھُنہٕ دُنیاہَس سۭتۍ کِہیٖنۍ۔ مےٚ کیٛاہ، وٕچھِو سا، مےٚ کٔرٕکھ کُنہِ جایہِ، مےٚ چھُ یِمو، یہِ مےٚ دیُتمُت چھُکھ وُنِس تامَتھ، یِم مےٚ نِش فنڈٕس چھِ آمٕتۍ، مےٚ ہیٚتَن پیٖنٛتہِ پیٖنٛتہِ حِساب۔ پیٖنٛتہِ پیٖنٛتہِ ہیٚتَن یِم، میون دامن نیرِ صاف۔ وۄنۍ کَتٮ۪ن چھُو تۄہہِ؟ میون دامن نیرِ صاف۔ پھیرٕ کَتٮ۪ن چھُ مےٚ وۄنۍ؟ پھیرٕ کَتٮ۪ن چھُنہٕ؟ عبدالرحیٖم، أمِس کَتہِ؟ رشیٖد احمد، أمِس کَتہِ؟ فاروق احمد، أمِس کَتہِ؟ فاروق احمدَس دِمو۔ تَمہِ باوجوٗد چھُو تۄہہِ نثار احمدَس دیُتمُت۔ نثار احمد ہے مُلٲزِم، یہِ نِوان 1,20,000 تنخواہ، أمِس ہے مکان یوٗت بوٚڑ، أمِس کَتھ کیُتھ شیڈ؟ تٔمی تنخواہ منٛز بٔرۍ تٔمۍ رۄپیَس 4.5 لَچھ اَسہِ۔ نہ، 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 تِم ہا چَلہِ، یہِ چھُنہ غریٖب سُنٛد حق۔ غریٖبَن چھُنہ بِچٲرۍ ؤریَس کٔتِم چکر ژٔٹمٕتۍ، چکر ژٔٹمٕتۍ، مےٚ دیٖتو یہِ شیڈ، مےٚ دیٖتو یہِ شیڈ، یِم بٕڈٕ چھِ آسان پھیران پَتہٕ پَتہٕ یِتھ کٔنۍ فایلہٕ ہٮ۪تھ، نہ حظ یہِ کینٛہہ، نہ حظ یہِ کینٛہہ۔ نہ، تُہۍ چھِو نہ تَمیُک کِہیٖنۍ۔ بِذٲتی چھُنہٕ حظ اَکھ چیٖز، سوشل میٖڈیاہَس پٮ۪ٹھ تہِ چھِ ہٮ۪کان بوٗلِتھ أمیٖرٕے، غریٖب چھُنہ تَتہِ تہِ دباونہٕ یِوان۔ نہ حظ، بہٕ وَنہو کَتھ، یہِ تہِ مےٚ اَتھ مُتعلِق رِپورٹ پیٚیہِ ترٛاوُن۔ وٕچھِو حظ، بہٕ کَرہو یہِ سورُے تُہُنٛد ختم، بہٕ کَرٕ یہِ سورُے تُہُنٛد ختم۔ مےٚ چھُ پَتہ، مےٚ چھُ پَتہ، اگر بہٕ ییٚتہِ حقٕچ کَتھ تُلہٕ نا، اگر بہٕ یہِ تہِ وَنہٕ کہِ یِم ہسا چھِ اِلیٖگل یِمو دِتمٕتۍ، مےٚ چھُ پَے اَتہِ گژھِ مے پٮ۪ٹھ واپَس یہِ۔ نہ حظ، یِم گژھِ نہٕ ژےٚ اورَے یِنۍ، اَسہِ دِتُکھ۔ اَسہِ چھا اِجازت؟ یہِ گوٚو ژےٚ سۭتۍ لفظ، فاروق احمد گژھی ژےٚ اورَے یُن، مےٚ دِتُکھ۔ نہ حظ، یہِ تہِ ما چھُ کٔشیٖرِ پٮ۪ٹھ بھروسہٕ؟ مےٚ چھُ پوٗرٕ بھروسہٕ، مےٚ چھُ پوٗرٕ بھروسہٕ۔ اگر بہٕ وٕنکیٚس یِمن پٮ۪ٹھ تُلہٕ نا آواز، مےٚ چھُ پوٗرٕ بھروسہٕ یِم پھِرن بُتھ، مے گژھِ اَتہِ واپس، بٕے گژھٕ اَتہِ بد۔ یی اوس یہِ مگر تاران أتھۍ پٮ۪ٹھ فِکرِ۔ مگر مےٚ یہِ ڈیوٹی چھِ، بہٕ کیٛازِ روزٕ نہٕ کُنُے کھڑا؟ کُنُے کیٛازِ روزٕ نہٕ کھڑا؟ بہٕ روزٕ توٚتام کھڑا، یوٚتام نہٕ یِم یا مےٚ مارن یا مےٚ برابر میٛانہِ کامہِ کرن۔ بِلکُل، تُہۍ چھِو ژوٗرٕ کرنہِ، تُہۍ کٔرِو پننٮ۪ن ڈیرن پٮ۪ٹھ، تُہۍ کٔرِو پننٮ۪ن جاین منٛز۔ نیٖرِو، نیٖرِو، بیٚیہِ چھُو پننہِ قبرِ کیُتھ۔ یہِ حظ چھُکھ ژٕ پننہِ قبرِ کیُتھ، یہِ چھُے ژےٚ پننہِ قبرِ، یِم بننی تتہِ ژٕنہِ، ژٕنہِ یِم بننی تتہِ تٮ۪نٛگل۔ وۄنۍ چھُے ژےٚ پانس تام۔ چلو شُکریہ، بہٕ حظ کرٕ پانے کٲم، سُہ گژھِ ژےٚ یوٗرۍ یُن۔ یِمن سارنٕے گژھِ آسُن شیڈ، یِمن سارنٕے۔ سارنٕے آسہِ نہٕ کِہیٖنۍ۔ سارنٕے آسہِ نہٕ کِہیٖنۍ، سارنٕے چھُنہ روٚٹمُت، وۄنۍ کتہِ پھِرناوان؟ چلو، یہِ چھُو تۄہہِ پانس تام، پننہِ قبرِ چھُ یہِ، مگر بہٕ ونہو اکھ کتھ۔ اَتھ پٮ۪ٹھ گژھِ مےٚ تھدِ، بہٕ کَرہو اَتھ پٮ۪ٹھ کیس۔ نہ حظ، وۄنۍ نِباو ژٕ۔ نہ، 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 بہٕ ہٮ۪کہٕ نہٕ نِبٲوِتھ، بہٕ نہ ہٮ۪کہٕ نِبٲوِتھ۔ اگر مےٚ نِباوُن آسہِ ہا، بہٕ رَٹہٕ ہا یِم پونٛسہٕ، مےٚ پانَس کیُتھ اوس۔ بہٕ نِباوٕ ہا أتھی، مگر بہٕ ہٮ۪کہٕ نہٕ نِبٲوِتھ۔ یہِ حظ گژھِ وۄنۍ بوٚڑ بار کیس۔ اَتھ خٲطرٕ روٗزِو تُہۍ ریڈی، تہٕ اَتھ خٲطرٕ روٗزِو تُہۍ ریڈی، تُہۍ چھِو زبردست اَتھ منٛز لَڑٕ بہٕ۔ وَلہٕ حظ، ٹھیٖک حظ چھُ، وٕچھو حظ۔ پَنُن سورُے کٕنُن، بہٕ لَڑٕ اَتھ خٲطرٕ۔ تیٚلہِ حظ لٔڑۍ زِ ژٕ، تیٚلہِ حظ کر حظ ژٕ کیس، ژٕ تُل حظ۔ أسۍ حظ نیرو تیٚلہِ۔ یِم گٔے یِمن نخرٕ، ہتا کتہِ کھوٗژِو تُہۍ مےٚ؟ تۄہہِ ییٚلہِ سورُے سنسد اوسوٕ سۭتۍ، تُہۍ کیٛاہ کھوٗژِو مےٚ؟ تُہۍ کیٛاہ کھوٗژِو مےٚ؟ مگر بہٕ تہِ ترٛاوٕ نہٕ، بہٕ تہِ لڑٕ جنگ۔ السلام علیکم۔ وعلیکم۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ خٲرٕے چھا؟ اَصٕل پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ۔ ہے، شُکریہ، شُکریہ، تور شیر، تور، تور۔ تورا آیا؟ ہے، نہ حظ، تِمن ہے مےٚ ییٚتہِ خطرناک کوٚر، تِمو ٲس نا، تِمو ٲس کٔرمٕژ کٲم، یہِ کیٛاہ، یِم یِم أمیٖر چھِ، یِمن دِتمٕتۍ چھٮ۪ڑ۔ اَدٕ کیٛاہ؟ تُہٕنٛدۍ ژٔٹمٕتۍ۔ اَوا۔ تُہٕنٛدۍ، یہِ اوس یِمو یی کوٚرمُت، مگر مےٚ مون نہٕ تِمن۔ ہے، کِہیٖنۍ نہ حظ۔ نہ حظ، یہِ چھِ حقٕچ کَتھ، یہِ چھُ حق تہٕ یہِ واتہِ تۄہہِ، یہِ واتہِ تۄہہِ، شُکریہ، خۄدایَس۔ شُکریہ، بہٕ نیرا؟ نیٖرِو رۄبَس حوالہٕ، نیٖرِو رۄبَس حوالہٕ۔ سر، تُہۍ چھِو ٹھیٖک؟ شُکُر۔ اَصٕل پٲٹھۍ۔ بہٕ آس سارنٕے کامٮ۪ن وامٮ۪ن پٮ۪ٹھ نظر دِتھ۔ کیٛاہ باسان چھُ، ٹھیٖک سر، کامہِ چھِ ٹھیٖک چلان، مگر اَتہِ چھِ پرابلم اَکھ ڈِسپٮ۪نسٔری پٮ۪ٹھ۔ اَتہِ چھِ کیٛاہ تام مسلہٕ پٮ۪ٹھ، تَتھ دیٖزیو نظر گُزر تَتہِ پٮ۪ٹھ۔ بیٚیہِ چھِ آمٕتۍ بۄنہٕ کَنہِ انٹروِو وٲلۍ، نِوٕز وٲلۍ، تہٕ تِمن دِیِو تَتہِ سر انٹروِو۔ مےٚ باسان یوٚتھُے کھالُکھ۔ اَدٕ تہِ تہِ چھُ بہتر۔ مےٚ دوٚپُکھ یوٚتھُے، ؤلِو یوٚتھُے۔ ؤلِو سر، کینٛہہ چھُنہٕ۔ जुड़ चुके हैं हमारे साथ हमारे एमएलए साहब। एमएलए साहब, क्या बताना चाहेंगे, ये जो अभी प्रेजेंट की सिचुएशन है, इस पे आप क्या बताना चाहेंगे? السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دیکھو، ہم تو یہی بتائیں گے کہ جتنے بھی یہاں کے لوگ ہیں، وہ ہمارے سپورٹ میں ہیں۔ بالکل۔ ان کا بہت شکریہ، انہوں نے بہت سپورٹ دکھایا، بہت سپورٹ دکھایا، مطلب، مجھے ایم ایل اے بنا دیا، یہ تو ان کا ہی فخر ہے۔ ابھی میں یہاں پہ ہوں، میں ان کے لیے ہوں۔ اب میری یہ گزارش ہے، جو اتنی عوام ہے وہ میرے سپورٹ میں ہے، کچھ لوگ ہیں جو سپورٹ نہیں کرتے ہیں۔ ٹھیک۔ وہ یہ لوگ ہیں جو ڈپارٹمنٹوں کے ہیں، ٹھیک۔ جو الگ الگ ڈپارٹمنٹ کے۔ دیکھو، ہم لوگ بنے ہیں عوام کی بہتری کے لیے۔ دیکھو، اگر ایک ٹیچر ہے، اگر ایک دوسرا کوئی ڈپارٹمنٹ، پولیس کا ڈپارٹمنٹ، آرمی کا ڈپارٹمنٹ، اور ہم کو کام ہے، ہمیں ایک ساتھ جڑ کے لوگوں کے مسئلے جو ہے وہ دور کرنے تھے، حل کرنے۔ حل کرنے تھے۔ لیکن یہاں پہ کیا ہو گیا ہے کہ میں پولیس ڈپارٹمنٹ کے خلاف ہوں، پولیس ڈپارٹمنٹ ماسٹروں کے خلاف ہے، ماسٹر پولیس کے خلاف ہے، وہ اس کے خلاف ہے، یہ اس کے خلاف ہے۔ یہاں پہ لوگوں کے مسئلے حل نہیں ہوتے ہیں، یہاں پہ ہمارے اپنے مسئلے ہیں، ہم لوگوں کے مسئلے دیکھتے ہی نہیں ہیں۔ میٲنۍ حظ چھِ گُزٲرِش یی کہِ أسۍ حظ، اگر أسۍ یِکوَٹَے رَلو، اگر أسۍ یِکوَٹَے سٲری ڈپارٹمنٹ رَلو، اَدٕ حظ ہٮ۪کو أسۍ لُکہٕ ہٕنٛدۍ مسلہٕ مسٲیِل حل کٔرِتھ۔ تِتھ کٔنۍ حظ ہُرِ لُکَن تہِ اَسہِ پٮ۪ٹھ اعتماد۔ ٹھیٖک چھُ۔ اَسہِ حظ ہُرِ عزت۔ برونٛٹھ کُن حظ چُنن اَسہِ یِم بیٚیہِ۔ وۄنۍ اگر تُہۍ یَژھان چھِو مےٚ چُنن نہٕ، تو پھر بھی آپ کرو اپنے کام، آپ خود کرو۔ دوسرا کوسچن یہ رہے گا، جو ملک مہراج صاحب کو بند کر دیا گیا، اس کے بارے میں۔ دیکھو جی، یہ تو سراسر ناانصافی ہے۔ ہاں، ہم مانتے ہیں، گالی نکالی، غلطی ہو گئی، لیکن غلطی کا سب سے بڑا حق ہے، وہ معافی مانگے گا۔ اس نے اگر 1 لاکھ لوگوں کے سامنے گالی نکالی تو 2 لاکھ لوگوں کے سامنے وہیں پہ معافی مانگے گا۔ یہ حل ہے، لیکن اس میں بک کرنا بندے کو، ایم ایل اے، وہ ایم ایل اے وقت کا، ایم ایل اے کو بند، وقت کے ایم ایل اے کو بند کر، پھر کہاں لوگ سے؟ دیکھو، مجھے آپ یہ چیز بتاؤ، جو کشمیر میں آج 3 سالوں، 4 سالوں، کیا چار، مجھے لگتا ہے 40 سالوں سے جو یہاں پہ حالت ہے، مجھے دہلی کے حالات دکھاؤ کتنے اچھے ہیں، ممبئی کے حالات اتنے خراب کیوں نہیں ہوتے، باقی جو اتنے اس میں اسٹیٹس ہے، ان میں ایسے حالات کیوں نہیں ہوتے؟ دیکھو، ہم پرسوں تک تو ہم جنگ کے ساتھ لڑ رہے تھے، اس کے بعد ہم سیلاب کے ساتھ، اس کے بعد اب دوسرے دوسرے کام، اس کے پہلے کسی اور کام کے ساتھ۔ مجھے بتاؤ، ہم اگر کشمیری لوگ اسی کے لیے ہے، کل پگاہ، کل صبح ہمیں یہی لڑنا ہے اس کے ساتھ، اس کے ساتھ، تو ہم جی کس لیے رہے ہیں؟ ووٹ کس لیے ڈال رہے ہیں؟ ہم ووٹ کس لیے؟ دیکھو، آپ ہمارے ایک پریزنٹ ایم ایل اے کو بند کر رہے ہو، یہ تو شرم ہے آپ کے لیے۔ ہم نے اس کو ووٹ دیا، آپ نے اس کو بند کر دیا۔ ہم نے اس کو ووٹ دیا، چلو ہاں، ہو گئی غلطی، لیکن آپ یہ بھی دیکھو نا، اس سے پہلے جو یہ مسئلہ کل کا نہیں ہے، یہ مسئلہ اس کا نہیں ہے کہ مہراج صاحب لائیو آئے، انہوں نے گالی نکالی، یہ پرانا مسئلہ ہے۔ یہ کچھ، آپ پہلے ڈیفائن کرو سارا کچھ، دیکھو، یہ فائل اٹھاؤ، یہ دیکھو پہلے، اس کے بعد آپ فیصلہ کرو۔ آپ ادھر سے فائل دیکھ رہے ہو، ادھر سے فائل سائن کر رہے ہو، کر دو بک۔ لیکن یہ مسئلہ تھوڑی ہے، مسئلہ تو یہ ہے کہ بیچارے کو پہلے دیکھو، ہاں، غلطی ہو گئی، گالی دی، ہم اس کے لیے، اس کی جگہ معافی جموں اینڈ کشمیر کے جو لوگ ہیں، ان کی طرف سے آپ کیا چاہتے ہو؟ کیا ہونا چاہیے؟ میں تو یہی چاہتا ہوں کہ رہا کر دو، رہا کر دو ان کو، کیونکہ ہمیں، ہاں، حالات خراب، ایک تو حالات خراب، دوسری لوگوں کو ضرورت ہے۔ ابھی تو تھوڑی بہتری آئی تھی، اب اس کے ساتھ بیچارے ڈوڈا والے لوگ، ان کا انٹرنیٹ بھی بند کر دیا، اوپر سے وہاں تہس نہس ہو گیا ہے سب کچھ۔ دیکھو، یہ بیچارہ ان کا ایک لیڈر تھا ان کا، تو انہوں نے بیچاروں نے خود بنایا تھا۔ اب یہ تھوڑی ہوتا ہے کہ آپ نے اس کو بیچارے کو بک کر دیا، اس کو بیچارے کو رہا کر دو، باقی آپ کو پتہ ہی ہے، نہیں تو حالات کا تو آپ کو پتہ ہی ہے کشمیر میں حالات۔ کبھی تو حالات سدھرنے دو کشمیر میں، کبھی تو حالات سدھرنے دو۔ چلو، thank you so much.